وقت سلام۔ نعرۂ تکبیر، نعرۂ رسالت، فیضان غوث الاعظم، علامہ اویس رضا قادری صاحب۔ زندہ باد۔ علامہ اویس رضا قادری صاحب۔ زندہ باد۔ علامہ غلام رسول حامی صٲبٕنۍ چھِ ییٚتہِ کِتاب جامع طیبہ، یہِ آسہِ نٮ۪برٕ کَنۍ، یہِ چھِ نعتٕ کِتاب، یہِ گژھِ سارنٕے ہٕنٛز حٲصِل کَرٕنۍ۔ بیٚیہِ چھِ بیٛاکھ کِتاب علامہ محمد مسعود قادری صٲبٕنۍ، حضرت سیدنا غوث الاعظم سٕنٛدِ 100 واقعات یَتھ منٛز درٕج چھِ، یہِ گژھِ سارنٕے ہٕنٛز حٲصِل کَرٕنۍ۔ السلام عليكم ورحمة الله وبركاته. نحمده ونصلي ونسلم على سيدنا ومولانا محمد صلى الله عليه وسلم، رسوله النبي الكريم الأمين المكين الرؤوف الرحيم، مخبرا وآمرا. أما بعد، قال الله عز وجل في الكلام الحكيم: أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك إلى آخر الآية. صدق الله العلي العظيم وصدق رسوله النبي الكريم الأمين، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. الله عليك يا رسول الله، وسلام عليك يا حبيب الله. الله صلى عليك يا رسول الله، وسلام عليك يا حبيب الله. صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله. ذوی الاحتشام بزرگو، نوجوان ساتھیو، محترم بھائیو، مختصر وقت چھُ۔ نمازِ عصر تہِ چھُ ادا کرُن۔ یِمن فارغین یِم چھِ دارالعلوم فیضان غوثیہ کۄلم چنار، حفاظ، بیٚیہِ فضلا، یِمن چھِ دستار بندی تہِ کرٕنۍ۔ بیٚیہِ چھِ تشریف فرما اَسہِ منٛز حضرت ڈاکٹر پیٖر نثار احمد مبارکی صاحب قبلہ، یِم تہِ فرماوان برکتٕکۍ کلمات، ییٚمہِ سۭتۍ سٲنۍ قلوب و اذہان منور گژھن۔ مختصر وقتس منٛز کرٕ بہٕ تۄہہِ برونٛٹھ کنہِ کینٛہہ گُزٲرِشات۔ اللہ تعالیٰ دِیِن عالمِ اسلام کٮ۪ن مُسلمانن، بالخصوص اسہِ کٲشرٮ۪ن، دیٖن سمجھنُک توفیق۔ اسہِ بنٲیِن سارنٕے دیٖندار۔ مےٚ ٲس نہٕ خبر کہِ فضلاہن تہِ چھِ دستار بندی۔ مےٚ ٲس راے شاید چھِ حفاظنٕے یوت دستار بندی۔ الحمدللہ۔ تہٕ تَمے سببہٕ کریو مےٚ أزکہِ مجلس منٛز بیان کرنہٕ خٲطرٕ موضوع منتخب، تلاوتِ قرآنِ مقدس۔ یہِ کریوم ارادٕ تلاوتِ کلامِ پاکس متعلق کرو تۄہہِ سۭتۍ کلام۔ بہٕ کرٕ تلاوتس متعلق تۄہہِ سۭتۍ کلام کرنہٕ برونٛٹھ یِمن پننٮ۪ن فضلا باین تہٕ بیٚیہِ حفاظ باین زٕ گُزٲرِشہِ۔ اکھ گُزٲرِش کرٕ بہٕ یِمن، نیت کیٛاہ گژھِ آسٕنۍ۔ بیٛاکھ گُزٲرِش کرٕ بہٕ یِمن، علم کمہِ سۭتۍ چھُ مٔشِتھ گژھان۔ میٲنِس اتھس منٛز چھِ کِتاب، یہِ چھِ لیٖچھمٕژ صاحبِ ہدایہ امام مرغینانی علیہ رحمہ سٕنٛدۍ شاگرد رشیدن۔ اللہ اکبر۔ یتھ کِتابہِ چھُ ناو تحفۃ المتعلم۔ یہِ چھُ شرح تعلیم المتعلمُک۔ اصل کِتاب یۄس صاحبِ ہدایہ علامہ مرغینانی علیہ رحمہ سٕنٛدِس شاگرد رشید سٕنٛز چھِ، تتھ چھُ ناو تعلیم المتعلم۔ یِمن دۄشوٕنی چیٖزن متعلق پرٕ بہٕ کینٛہہ عبارات، یِم تھاون توجہ۔ میانہِ خٲطرٕ تہِ چھِ یِم چیٖز لٲزمی، ضروٗری۔ یُس علمِ دیٖنس سۭتۍ کرِ، تٔمۍ سٕنٛدِ خٲطرٕ تہِ چھِ یِم چیٖز لٲزمی، ضروٗری۔ ثم لا بد له من النية في زمن تعلم العلم۔ فرماوان، ضروٗری چھِ، لا محالہ چھِ کُنہِ تہِ صوٗرتس منٛز طالبِ علمی ہٕنٛدِس زمانس منٛز طالبِ علمس نیت کرٕنۍ ضروٗری۔ اکثر چھِ مدرسن ہٕنٛدۍ طلبہ آسان یا بدنیت نتہٕ بے نیت۔ بے نیت گوٚو، یِمن چھُنہٕ کانٛہہ نیتٕے آسان۔ بدنیت گوٚو، اکثرن چھِ نیت آسان، بہٕ کر کھژٕ ممبرس، مےٚ کر یی اتھس مۄنۍ کرنہٕ، مےٚ کر یِن پٔتھۍ کِنۍ نعرٕ دِنہٕ، قدم بڑھاؤ، ہم تمہارے ساتھ ہیں۔ اللہ اکبر۔ بہٕ چھُس نہٕ یِمن یِہِنٛدۍ دِل وٕچھِتھ عرض کران کینٛہہ۔ بہٕ چھُس پننٮ۪ن 10 تہٕ 4 گٔے 14 تہٕ 5 گٔے 19 ؤرین ہُنٛد پریکٹیکل تۄہہِ برونٛٹھ کنہِ تھاوان۔ امہِ سۭتۍ چھِ اللہ پاکس برونٛٹھ کنہِ خوار گژھان یہِ علم پٔرِتھ، ذلیل گژھان۔ کیازِ یہِ چھُ شرکِ خفی۔ یہِ گوٚو پوشیدٕ شرک۔ نبی سُنٛد علم حٲصِل کرُن دُنیا خٲطرٕ۔ اللہ اکبر، یِژھ نحوستٕے چھَنہٕ کانٛہہ۔ اللہ تعالیٰ تھٲیِن سارنٕے طلباہن، علماہن، فضلاہن، حفاظن امہِ نِش محفوظ۔ تِہنٛدی گردٕ کہِ پاس تھٲیِن مےٚ عاجزس تہِ محفوظ۔ إذ النية هي الأصل في جميع الأفعال۔ نیتٕے چھِ اصل، یعنی بنیاد تمام کامٮ۪ن منٛز۔ یہِ چھُس بہٕ امہِ کتابہِ ہٕنٛز عبارت تۄہہِ برونٛٹھ کنہِ پران۔ لقوله عليه الصلاة والسلام، کیازِ چھِ نیت بنیاد؟ فرماوان کیازِ؟ وجہ چھُ فرمو جناب رسول اللہ صلی اللہ علیہ وسلم، إنما الأعمال بالنيات، حديث صحيح۔ تمام اعمالن ہُنٛد دار و مدار چھُ نیاتن پٮ۪ٹھ۔ مےٚ چھُ جامع العلوم والحکم ابن رجب حنبلی سٕنٛز کتاب نظرن منٛز یِوان وٕنکیٚس۔ تتھ منٛز چھُ مےٚ پوٚرمُت اتھ حدیث کِس شرحس منٛز، إنما الأعمال مقبولة معتبرة صحيحة بالنيات۔ یعنی اعمال چھِ تیٚلہِ مقبول، اعمالن ہُنٛد اعتبار چھُ تیٚلہِ، اور اعمال چھِ تیٚلہِ صحیح عند اللہ، ییٚلہِ نیت صحیح آسہِ۔ وعن رسول الله صلى الله عليه وسلم۔ توجہ تھاوان میٲنۍ بٲے جگر گوش، کرہن ماز وندکھ بہٕ پنُن۔ بیاکھ حدیث چھِ یِم بیان کران، فرماوان، كم من عمل يتصور بصورة أعمال الدنيا۔ کۭژاہ کامہِ چھِ تِم، کۭتیاہ اعمال چھِ تِم، تصور چھُ یِوان کرنہٕ، یِم چھِ دُنیٲوی کامہِ، یِم چھِ۔ ويصير بحسن النية من أعمال الآخرة۔ ییٚلہِ تِم دُنیٲوی کامہِ کرن وول صحیح نیت چھُ کران، تمہِ سۭتۍ چھِ بنان تِم ٲخرت چہِ کامہِ۔ یِم چھِ یہِ حدیث کران بیان علامہ مرغینانی علیہ رحمہ سٕنٛدۍ شاگرد۔ علامہ مرغینانین چھُ 13 ؤرین کنٹینیو تھٲومٕژ روزٕ، صرف نہٕ تِمن دۄہن ؤریس یِمن دۄہن شریعتن منع کوٚر، مثلاً عید الفطر، ایام تشریق۔ وكم من عمل يتصور بصورة أعمال الآخرة۔ فرماوان، واریاہ اعمال چھِ تِم یِم تصور چھِ یِوان کرنہٕ، یِم چھِ ٲخرتٕکۍ اعمال۔ ثم يصير من أعمال الدنيا بسوء النية۔ تِم ٲخرتٕکۍ اعمال چھِ بنان دُنیٲوی اعمال۔ کمہِ سۭتۍ؟ بُرٕ نیت سۭتۍ، غلط نیت سۭتۍ۔ اللہ اکبر۔ امہِ پتہٕ چھِ یِم بیان کران طالب علمس کیٛاہ نیت گژھِ آسٕنۍ۔ وينبغي أن ينوي المتعلم بطلب العلم رضا الله۔ طالب علمس منٛز گژھِ یہِ نیت آسٕنۍ علم حٲصِل کرنہٕ خٲطرٕ کہِ مےٚ گژھِ رٲضۍ گژھُن حضرت جل شانہ۔ آسان نہیں ہے، آسان نہیں ہے۔ مےٚ چھُ کینٛژن بُزرگن ہُنٛد پوٚرمُت تصوف چٮ۪ن کِتابن منٛز، کینٛہہ بُزرگ فرماوان، ییٚلہِ اَسہِ مُرشِد سٕنٛدۍ پاے رٔٹۍ اصلاح خٲطرٕ، گٲو دۄد خٲطرٕ نہٕ، گاڑِ خٲطرٕ نہٕ، ژوٗنٛٹھۍ زیادٕ وسنہٕ خٲطرٕ نہٕ، ہمسایس ستاونہٕ خٲطرٕ نہٕ، ییٚلہِ اَسہِ اصلاح خٲطرٕ مُرشِد سُنٛد دامن روٚٹ، کینٛہہ بُزرگ فرماوان، اسہِ لٔگۍ 8 ؤری نیت صحیح کرنس۔ گۄڈٕنِچ نیت گژھٮ۪س آسٕنۍ اللہ تعالیٰ سٕنٛز رضا۔ والدار الآخرہ، دُنیاہُک گژھِ نہٕ أمِس شُبہ تہِ آسُن۔ مثقال ذرہ، یہِ گژھِ آسُن ٲخرتُک طلبگار۔ رضایہِ خۄدا، بیٚیہِ ٲخرتُک طلبگار۔ دُرِ مختارس منٛز چھُ، دُرِ مختار چھِ فقہ حنفیچ عظیٖم کتاب۔ تتھ منٛز چھُ درج، شیخ حسن بصری علیہ رحمس فرمو أکۍ شخصن، یا فقیہ، اے فقیہ۔ علماء چھِ سمجھان، یِم فضلاء تہِ چھِ سمجھان۔ اے فقیہ، شیخ حسن بصری علیہ رحمہ کوٚر نہٕ توجہ کینٛہہ۔ أمۍ ووٚن بیٚیہِ یا فقیہ، تِمو کوٚر نہٕ بیٚیہِ توجہ کینٛہہ۔ أمۍ ووٚن بیٚیہِ یا فقیہ، تِمو کوٚر نہٕ توجہ کینٛہہ۔ بالآخر کرنٲیِکھ تِم پانس کُن توجہ۔ تِمو فرمووُس، "ژٕ کس فقیہ ونان؟" عرض کوٚرُن، "تۄہہِ حض؟" فرمونس، "ژےٚ چھے نا علمٕے فقیہ کُس گوٚو؟ یہِ چھُ امام الاولیاء، اہل حقن ہُنٛد امام۔" شیخ حسن بصری علیہ رحمہ فرماوان، سۄ چھنہٕ کانٛہہ تفسیٖرٕے۔ مےٚ نِش تہِ چھِ 50 علاوٕ تفسیٖر۔ کانٛہہ تفسیٖر چھُ 32، 33 حصن منٛز تہِ۔ سۄ چھنہٕ کانٛہہ تفسیٖرٕے یتھ منٛز نہٕ شیخ حسن بصری سٕنٛز ریفرنس آسہِ۔ چاہے سۄ 1000 ؤری برونٛٹھ آیہِ لیکھنہٕ، چاہے سۄ 800 ؤری برونٛٹھ آیہِ لیکھنہٕ، چاہے سۄ 600 ؤری برونٛٹھ آیہِ لیکھنہٕ۔ ایون یس عالم عربس منٛز سلفی حضرات چھِ اکثر تفسیٖر پران، تفسیٖر ابن کثیر، تفسیر القرآن الکریم، تتھ منٛز چھِ ہزاروں شیخ حسن بصری علیہ رحمہ سٕنٛدۍ اقوال۔ شیخ حسن بصری علیہ رحمہ فرموس، فقیہ گوٚو سُہ ییٚمِس دُنیا درٛاو دِلہٕ منٛز نٮ۪بر، ٲخرتٕچ آسٮ۪س طلب۔ سُہ گوٚو فقیہ۔ یِہے تعریف چھِ احیاء العلوم الدینس منٛز حجت الاسلام۔ یِتھ پٲٹھۍ پیٖر کرم شاہ ازہری علیہ رحمان ضیاء القرآنس منٛز لیوٚکھ عارف باللہ۔ حجت الاسلام سیدنا امام الغزالی علیہ الرحمہ، تِمو لیوٚکھ احیاء العلوم الدینس منٛز، فقیہ سُنٛد ادنا درجہٕ چھُ یہِ، اجتناب عن دار الدنیا والرغبة الی دار الآخرہ۔ ییٚمہِ سٕنٛدِ دِلہٕ منٛز حرص دنیا، مادیت، دنیا، عیش و آرام، لالچ ختم آسہِ گٔمٕژ اور ٲخرتٕچ تڑپ، طلب آسٮ۪س۔ یہِ چھُ فقیہ سٕنٛز، امام غزالی علیہ رحمہ فرماوان، ادنا درجہٕ۔ ترٛیٚیِم فرماوان، وإزالة الجهل عن نفسه۔ أمِس گژھِ یہِ نیت آسٕنۍ کہِ بہٕ چھُس جٲہِل۔ عام چھِ کٲشِر زبٲنۍ منٛز ونان جٲہِل یُس تیز آسہِ، تٔمِس چھِنہٕ جٲہِل ونان۔ جٲہِل چھِ ونان بے زانس عربیس منٛز۔ أمِس گژھِ آسٕنۍ یہِ نیت، بہٕ دِمہٕ پننِس پانس زان۔ کمِچ؟ فرقٕچ نہٕ۔ گلا گھونٹ دیا ہے اہل مدرسہ نے تیرا، کہاں سے آئے صدا لا الہ الا اللہ؟ قلندر لاہوری، علامہ اقبال علیہ رحمہ۔ واضح کرنا چاہتا ہوں، آج کے اس دور میں مکتبہ فکر، کوئی فقیہ، کوئی مجتہد ڈیفینڈ کرنے کی ضرورت نہیں ہے۔ یتھ دورس منٛز تمام کمیونٹیز، تمام اقوام، کمر بستہٕ آسن أکِس مُسلمانس خلاف کھڑا۔ تتھ دورس منٛز چھُنہٕ مکتبہ فکر بچاوُن۔ تتھ دورس منٛز چھُنہٕ کانٛہہ صدی ہُنٛد مفسر، محدث، محقق، ولی بچاوُن کینٛہہ۔ میانہِ وننُک مقصد چھُ، وٕنکیٚس چھُ اسلام بچاوُن۔ کیٛاہ بچاوُن؟ اسلام۔ ہُمِس پٔتھۍ کِنۍ یی نہٕ نٮ۪ماز، ییٚمِس پٔتھۍ کِنۍ یی نہٕ نٮ۪ماز۔ ہُہ چھُ مُشرِک، ہُہ چھُ بدعتی، ہُہ چھُ مرتد، ہُہ چھُ گُستاخ، ہُہ چھُ کٲفِر۔ کٲنٛسہِ تہِ اگر اتھ پٮ۪ٹھ مےٚ سۭتۍ کتھ آسہِ کرٕنۍ، سُہ یِیِن مےٚ سۭتۍ کتھ کرنہٕ خٲطرٕ۔ بہٕ چھُس کتھ کرنہٕ خٲطرٕ تیار۔ بہٕ آوُس اورٕ اتھ سٲرسٕے پھیٖرِتھ، نہ چھُ مُشرِک کانٛہہ، نہ چھُ بدعتی کانٛہہ، نہ چھُ گُستاخ کانٛہہ، نہ چھُ مرتد کانٛہہ۔ ہم سب مسلمان ہیں۔ الشیخ الاکبر فی التصوف۔ ممبرس کھسن والٮ۪ن میٲنۍ گُزٲرِش گُنزِ گٔنڈِتھ۔ واز پرن والٮ۪ن میٲنۍ مؤدبانہٕ گُزٲرِش۔ یِمن فضلہن، یِہنٛدۍ بوٗٹھ تُلہٕ بہٕ کلس پٮ۪ٹھ، یِمن میٲنۍ گُزٲرِش۔ ییٚمۍ وحدت الوجودُک کانسیپٹ دیُت الشیخ الاکبر، تِہنٛدِس مُرشِدس اوس نہٕ قدر کران وقتُک اکھ عالم کینٛہہ۔ سُہ اوس نہٕ تٔمِس کٲشرِس منٛز ونان ایمان انان کینٛہہ۔ عظیم ولی الشیخ الاکبر محی الدین ابن العربی علیہ رحمہ ٲسۍ تٔمِس ادب کران کینٛہہ۔ کیازِ یہِ چھُنہٕ میٲنِس مُرشِدس کران ادب کینٛہہ۔ شیخ اکبر لیکھان پانہٕ علیہ رحمہ، فرماوان، تاجدارِ کائنات علیہ الصلوۃ والسلام سپٕدۍ مےٚ خوابس منٛز جلوٕ گر۔ فرمووُکھ، اے، ژٕ کیازِ نہٕ کران ادب فلٲنۍ عٲلمس؟ مےٚ کوٚرمس عرض، آقا، سُہ چھُنہٕ میٲنِس مُرشِدس ادب کران کینٛہہ، احترام کران کینٛہہ۔ فرمونس، ادٕ چھُنہٕ کران چٲنِس مُرشِدس ادب، میانہِ نسبتُک پاس تہِ گوٚوُے نا، میون کلمہٕ چھُنا سُہ پران۔ پرٛٮ۪تھ کانٛہہ چھُ، سُہ دیوبندی ٲسِن، یہِ چھُ ناو، سُہ بریلوی ٲسِن، سُہ اہل حدیث ٲسِن، سُہ جماعت اسلامی ٲسِن، پرٛٮ۪تھ کانٛہہ چھُ ونان، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، ایکسپٹ یُس نہٕ گُستٲخی کرِ۔ اور گُستٲخی کرنہٕ ڈِفاین ڈاکٹر، MBBS، MD کینٛہہ۔ سُہ کرِ نہٕ انجینئر ڈِفاین کینٛہہ۔ تمہِ خٲطرٕ چھِ ہزاروں کتابیں بھری پڑی ہیں۔ سُہ کرِ نہٕ اردو کتاب تہٕ خطباتن ہٕنٛز کتاب ایکسپلین کینٛہہ گُستٲخی کتھ چھِ ونان۔ اس کے لیے قاضی عیاض چاہیے، اس کے لیے امام نووی چاہیے، اس کے لیے محمد بن حسن الشیبانی چاہیے، اس کے لیے عالم اسلام کا پہلا قاضی القضاة، چیف جسٹس علامہ امام یوسف، ابو یوسف علیہ رحمہ چاہیے، اس کے لیے امام حصکفی چاہیے، اس کے لیے صاحب مبسوط چاہیے۔ خدارا دکانداری کٔرِو بند۔ ڈاکٹر اقبال علیہ رحمن ووٚن، مسائل نظری میں الجھ گیا ہے خطیب، مسائل نظری میں الجھ گیا ہے خطیب۔ أمِس گژھِ نہٕ یہِ نیت آسٕنۍ، بہٕ ہسا کرٕ ڈِفینڈ فلٲنۍ مکتبہ فکر، بہٕ کرٕ فلٲنۍ فرقس ڈِفینڈ۔ فرقہٕ مٹٲیِو، فرقہٕ کٔرِو دفن۔ فرقہٕ چھِ دُکاندٲری، فرقہٕ چھِ مادیت پرستی۔ ٹٲٹھۍ نبیَن ہوو نہٕ فرقہٕ، تِمو ہوو دیٖن۔ ان الدین عند اللہ الاسلام۔ تُہۍ گٔژھِو زیادٕ نہٕ کینٛہہ، یونیورسٹی منٛز گٔژھِو تُہۍ، یِم فلاسفی چھِ پران، ہم سے پوچھو، اَسہِ تہِ چھِ لڑکہٕ یِوان، تِم دپان خدایی چھُنہٕ۔ کٲشِر لڑکہٕ مسجد منٛز اژان، گرِ کھوژان وننس۔ تِم چھِ تِمن ذہنس منٛز شبہات، سوالات۔ بہٕ اوسُس اوترٕ نیٹ کالِفاے لڑکس سۭتۍ أکِس جایہِ بۄدوارِ دۄہ شامس۔ زٕ نفر چھِ ییٚتھس تہِ مےٚ گواہ۔ تٔمۍ ہیوٚت مکتبہ فکرُک ناو تہِ، بہٕ ہٮ۪مہٕ نہٕ ناو۔ دوٚپُن، اتھ مکتبہ فکرس منٛز چھنہٕ کانٛہہ پرسنلٹی یۄس اَسہِ مطمئن ہیٚکہِ کٔرِتھ عقیدہ توحیدس پٮ۪ٹھ کہِ خۄداے چھُ۔ یہِ چھُ حال آز۔ تُہۍ چھِوا ختمس پٮ۪ٹھ، طاہرِ پٮ۪ٹھ، میلاد جلوسس پٮ۪ٹھ، رفع الیدینس پٮ۪ٹھ، یا اتھٕ توٗنِس پٮ۪ٹھ گنڈنس پٮ۪ٹھ، یا رفع الیدین نہ کرنس پٮ۪ٹھ، یا آمین بالجہرس پٮ۪ٹھ، یا آمین بالسر کرنس پٮ۪ٹھ؟ تُہۍ چھِوا اتھ پٮ۪ٹھ بناوان، ہُہ گوٚو کٲفر تہٕ یہِ گوٚو مسلمان؟ تمے فرمو شمس الدین ذہبی علیہ رحمہ، پڑھیے۔ فرمووُکھ، یِم اختلاف صحابن تہٕ تابعینن ٲسۍ، یِم نہ ہیٚکہِ کٲنٛسہِ ختم کٔرِتھ، نہ گژھن صبح قیامتس تام ختم۔ یہ تو صحابہ کے اختلاف ہے، لیکن وہاں اختلافات تھے، فساد نہیں تھا، گالیاں نہیں تھی، تفرق نہیں تھا، کفر کے فتوے نہیں تھے۔ ترٛیٚیِم نیت گژھِ طالب علمس آسٕنۍ، گۄڈٕنِچ رضایہِ خۄدا، دوٚیِم طلب آخرت، ترٛیٚیِم بہٕ کرٕ پننِس پانس زان دِنٕچ کوٗشِش۔ کمِچ زان؟ مکتبہ فکرٕچ نہٕ، دیٖنٕچ زان، قرآنٕچ زان، سُنتٕچ زان، اسلامٕچ زان۔ وعن سائر الجہال، بیٚیہِ یِم نبی سٕنٛدِس اُمتس منٛز صلی اللہ علیہ وسلم بے زان آسن، تِمن دِمہٕ بہٕ شفقت سان زان۔ تِمن دِمہٕ بہٕ شفقت سان زان، حکمت سان زان۔ امہِ پتہٕ فرماوان، وإحیاء الدین۔ بیاکھ نیت گژھِ آسٕنۍ، بہٕ کرٕ دیٖن زِندٕ، بہٕ کرٕ دیٖن زِندٕ۔ شرابس پٮ۪ٹھ کیازِ نہٕ؟ چرسس پٮ۪ٹھ کیازِ نہٕ؟ رشوتس پٮ۪ٹھ کیازِ نہٕ؟ اور تِمن نقلی درویشن تہٕ نقلی پیرن پٮ۪ٹھ کیازِ نہٕ؟ یِم غربان مساکین ہٕنٛدۍ گرٕ چھِ لوٹان، تِمن پٮ۪ٹھ کیازِ نہٕ اسہِ مبلغین تہٕ وٲعظن غصہٕ کھسان؟ اسہِ کیازِ اختلافی مسائلن پٮ۪ٹھ غصہٕ کھسان؟ سوٗدس پٮ۪ٹھ کیازِ نہٕ اسہِ غصہٕ کھسان؟ ژوٗرِ پٮ۪ٹھ، ڈاکس پٮ۪ٹھ کیازِ نہٕ اسہِ غصہٕ کھسان؟ ظلمس پٮ۪ٹھ کیازِ نہٕ اسہِ غصہٕ کھسان؟ سحر کرنس پٮ۪ٹھ، یتھ سحرس قرآنن ووٚن، وما كفر سليمان ولكن الشياطين كفروا يعلمون الناس السحر۔ یتھ سحرس کفر ووٚن قرآن مجیدن، سحرس پٮ۪ٹھ کیازِ نہٕ اسہِ مبلغن غصہٕ کھسان؟ مٲلِس ماجہِ ہٕنٛز نافرمٲنی پٮ۪ٹھ کیازِ نہٕ اسہِ غصہٕ کھسان؟ زکوٰۃ نہ دِنس پٮ۪ٹھ کیازِ نہٕ اسہِ غصہٕ کھسان؟ منکرین زکوٰۃن سۭتۍ فرموو صدیق اکبرن جہاد۔ اسہِ کیازِ ژورے موضوع آسان ؤری کِس ؤریس؟ آپ کیا کہیں، کیا نہ کہیں، ہر ایک کی محنت ہے۔ میرا یہ جہاد ہے جو میں پڑھ رہا ہوں۔ بہٕ چھُس جہاد کران۔ دیٖن زِندٕ کرنٕچ، دیٖنس دفاع کرنُک ارادٕ گژھِ آسُن أمِس طالب علمس تہٕ بیٚیہِ نیت۔ وإبقاء الإسلام، اسلام کہِ بقہٕچ گژھِ أمِس نیت آسٕنۍ۔ فإن بقاء الإسلام بالعلم، کیازِ اسلامُک بقا چھُ کمہِ سۭتۍ؟ علمہٕ سۭتۍ۔ بہٕ تہِ اوسُس قلندر زمان جناب فقیر غلام قادر خاکسار علیہ رحمہ۔ ییٚتہِ یِمو ہندوستان کٮ۪ن تمہِ وقتہٕ کٮ۪ن اکابر علماءن نِش ترمذی شریف اوس درسن پٔرمٕژ، تِمو پوٚر تورٕ یِتھ نَیہِ سرٕ سید محمد قاسم شاہ بخاری علیہ رحمس نِش ترمذی شریف۔ مگر سید محمد قاسم شاہ بخاری صٲب اوس سٲنِس فقیرس ادب تہٕ احترام تہٕ قدر تہٕ تعظیم کران۔ بہٕ ییٚمِس فقیٖرس ساروی کھۄتہٕ بُلند نظرِ وٕچھ، سُہ وٕچھ نہٕ مےٚ زانٛہہ تیٖژ قدر کٲنٛسہِ کران، یوٗت مےٚ سُہ عٲلمس وٕچھ قدر کران، علمس قدر کران۔ سُہ ہیٚکہِ نہٕ درویش ٲسِتھ کینٛہہ یُس علمہٕ نِش انسانس ژٹہِ۔ اور اسہِ چھنہٕ کٲنٛسہِ ہٕنٛدِ وننٕچ ضروٗرت کینٛہہ، علمس سۭتۍ کر۔ اسہِ چھُ قلندر سُنٛد سٮ۪ٹھاہ سبق قرآن و سنتس متعلق کٲفی، یُس نہٕ أسۍ اگر قیامت کِس صُبحس تام تہِ عمر آسہِ، تیٚلہِ تہِ چھُ سُہ سبق سانہِ خٲطرٕ کٲفی، عمر چھِ کم۔ اکھ گٔے رضایہِ خۄدٕچ نیت، بیاکھ گٔے ٲخرتٕچ طلب، بے زٲنی، بے علمی ختم کرٕنۍ پانس نِش، بیٚیہِ اُمت کٮ۪ن افرادن نِش یہِ نیت، بیٚیہِ دیٖن زِندٕ کرنٕچ نیت، اسلام کہِ بقہٕچ نیت۔ یِم چھِ لیکھان علامہ مرگینانی علیہ رحمہ سٕنٛدۍ شاگرد رشید۔ اور أتھۍ بابس منٛز چھِ یِم لیکھان، یہِ چھُ ضروٗری یِہنٛدِ خٲطرٕ۔ فرماوان محمد بن حسن الشیبانی، امام ابو حنیفہ سُنٛد شاگرد، فرماوان، "لو کان الناس کلہم عبیدی لأعتقتہم"، اگر دُنیہٕکۍ سٲری انسان آسن مےٚ غلام، پتہٕ کرکھ بہٕ تِم آزاد۔ "وتبرأت عن ولائہم"۔ اللہ اکبر۔ تِہنٛدِ مال نِش کرٕ بہٕ برات اظہار، مےٚ چھُنہٕ یِہُنٛد مال ضروٗرت، مےٚ چھَنہٕ یِہٕنٛز پراپرٹی، دُنیہکٮ۪ن تمام لُکن ہٕنٛز پراپرٹی۔ کتھ مقابل فرماوان، "ومن وجد لذة العلم والعمل به قلما يرغب فيما عند الناس"۔ فرماوان، کیازِ ییٚمِس علمٕچ تہٕ عملہِ ہٕنٛز لذت آسہِ پتہ لٔجمٕژ، تٔمِس چھَنہٕ اُمیدٕے آسان تَمِچ یہِ لُکن نِش آسہِ۔ سُہ چھُ دَپان، یہِ گوٚو قلیل، یہِ گوٚو گرد، یہِ لُکن نِش چھُ، مےٚ نِش یہِ چھُ، تٔتھۍ چھِ لذت علمس تہٕ عملہِ۔ لتھ گژھِ دِنۍ پونٛسس، پتہٕ گژھِ وٕچھُن پونٛسہٕ کِتھ پٲٹھۍ چھُ آبٕکۍ پٲٹھۍ پتہٕ پتہٕ پکان۔ بہٕ چھُس تۄہہِ سۭتۍ کلام کران۔ اللہ اکبر۔ تۄہہِ آسِوٕ بوٗزمُت سورہ بقرہس منٛز چھُ ہاروت ماروت پوٚرمُت چھُ، طلبا چھُ، فضلا چھُ، حفاظ چھُ، ہاروت ماروت سُنٛد سحر۔ یِم لیکھان أتھۍ بابس منٛز، فرماوان، فرمو جناب رسول اللہ، "اتقوا الدنیا"، دُنیاہس کھوژ۔ دُنیاہس کھوژنُک مطلب کیٛاہ گوٚو؟ دُنیہٕچ لالچ کھوژ، رۄپین ہٕنٛز لالچ کھوژ، دُنیاہس کھوژ۔ "فوالذی نفس محمد بیدہ"، امہِ پتہٕ ہوو قسم جناب رسول اللہ۔ فرمووُکھ، قسم چھُم تٔمۍ سٕنٛدِ ذاتُک، ییٚمہِ سٕنٛدٮ۪ن دستِ قۄدرتن منٛز میون جانِ مُقدس چھُ۔ "انہا لاسحر من ہاروت و ماروت"، دُنیا چھُ سحرس منٛز زیادٕ اثر تھاوان ہاروت تہٕ ماروت سٕنٛدِ سحرٕ کھۄتہٕ زیادٕ۔ کیٛاہ اثر؟ یہِ دُنیا کرٮ۪س ختم دیندٲری۔ أمِس نِش روزِ صرف رسم، ریش بُتھِس پٮ۪ٹھ، کلس پٮ۪ٹھ ٹوٗپۍ، قمیٖض یزار، کتھ کلام۔ أنٛدرٕ آسہِ یہِ، أمِس ونو زِندٕ لاش، یہِ آسہِ کھوکھلہٕ گوٚمُت۔ تقویٰ آسہِ نہٕ اصل أمِس منٛز کینٛہہ، احسان آسہِ نہٕ أمِس منٛز اصل کینٛہہ۔ یہِ کوٚر مےٚ، یہِ چھُ واریاہ وسیع باب۔ مےٚ ٲسۍ أدۍ کینٛہہ نُقطہٕ ہائی لائٹ کٔرمٕتۍ بیان خٲطرٕ۔ یہِ ڈاکٹر صٲبس تہِ کَرٕ عرض، مےٚ اوس ٹائم ظہرٕ پتہٕ، تہٕ بہٕ ووتُس تَمی ساتہٕ یُس مےٚ ٹائم اوس۔ تہٕ مگر ییٚتہِ ٲس علماء کرام، تہٕ پتہٕ کوٚر مےٚ یِمن عرض، اگر نہٕ مےٚ ٹائم میلہِ تہِ، تہٕ نیت چھِ مےٚ پتہ دِلس منٛز کیٛاہ نیت ٲس۔ مےٚ دوٚپمکھ، ٹائم اگر نہٕ میلہِ تہِ، اتھ پٮ۪ٹھ چھُنہٕ کانٛہہ مسلہٕ کینٛہہ، اگر نہٕ بالکل ٹائم میلہِ تہِ کِہیٖنۍ۔ تہٕ وۄنۍ فرمو ڈاکٹر صٲبن تہِ، تۄہہِ تہِ فرمو، تہٕ ژٕ کر بیان۔ تہٕ نتہٕ کرہا نہٕ بہٕ بیان کینٛہہ۔ تہٕ مےٚ اوس تفصیٖلی بیان تھوٚومُت ظہر پتہٕ۔ تہٕ وۄنۍ چھُ اَسہِ عادت تہِ گوٚمُت، یہِ چھُنہٕ تۄہہِ قصوٗر کینٛہہ، اَسہِ گژھن 5، 10 مُبلِغ آسٕنۍ، کوئی کچھ سیکھے یا نہ سیکھے، کوئی کچھ سمجھے یا نہ سمجھے، بس پوسٹر ہونا چاہیے، قطار ہونی چاہیے۔ مےٚ چھُ پتہ تُہۍ چھِو نہٕ اَتھ سۭتۍ کینٛہہ، تہٕ مگر یہِ چھُ وٕنکیٚس ماحول بنیومُت سانہِ عوامُک یِہوٚے۔ مُبلِغیٖن تہِ چھِ مجبوٗر گژھان، علماء تہِ چھِ مجبوٗر گژھان۔ عوامس پزِ اتھ چیٖزس اصلاح کرٕنۍ۔ اگر زٕے مُبلِغ آسن 3-3 گھنٹہٕ بیان کران، کینٛہہ ہیٚچھِ نہٕ۔ عوام تہِ چھُ رسوماتن تہٕ بدعاتن تہٕ خرافاتن منٛز واریاہ زیادٕ مبتلا۔ مختصراً کرٕ بہٕ عرض، اگر اجازت آسہِ، مختصراً۔ کمہِ چیٖز سۭتۍ چھُ علمُک ذہول گژھان؟ یاد تھاوان یِم حفاظ کرام۔ عام آسِوٕ تۄہہِ بوٗزمُت تلاوتس متعلق، فقہائے کرام چھِ ونان، فقہائے کرام، قرآن مجید سمجھُن چھُ تلاوت کھۄتہٕ بہتر۔ تۄہہِ چھا توجہ؟ یہ فقہا کی عبارت پڑھنے والوں کو سمجھ نہیں آئی ہے۔ قرآن سمجھِتھ پرُن چھُنہٕ تلاوت نٮ۪بر کینٛہہ۔ قرآن ژھوٚر پرُن گوٚو قرات، سُہ گوٚو نہٕ تلاوت۔ تتھ چھِ قرات ونان۔ تلاوت چھِ وننی تتھ یتھ منٛز تدبر آسہِ، تعقل آسہِ، غور و فکر آسہِ۔ یہِ پیوٚم اتھ پٮ۪ٹھ عرض کرُن کہِ ژھٔر قرات قرآنٕچ، امہِ نِش چھِ واریاہ تھٔدۍ تھٔدۍ علماء عوامس دوٗر کران۔ مےٚ وُچھ پانہٕ اکھ بٔڑ بارٕ ہستی سوشل میڈیاہس پٮ۪ٹھ، بخدا بٔڑ بارٕ ہستی، اللہ تعالیٰ تھٲیِن تِمن سلامت، کٔشیٖرِ ہٕنٛز نہٕ، ییٚمہِ نٮ۪بر بٔڑ بارٕ ہستی۔ سُہ ونان ہے، أڑۍ ہسا چھِ ونان ماہِ صیامس کوٚر اَسہِ اکھ ختمِ کلام اللہ، زٕ ختمِ کلام اللہ، یعنی قرات۔ امہِ منٛز کیٛاہ سا نیرِ؟ بہتر ہسا گوٚو اکھ آیت پرٕنۍ مگر سۄ سمجھِنۍ۔ مےٚ آو چکر تٔمۍ سٕنٛدِ یہِ وننہٕ سۭتۍ۔ ژھوٚر قرآن پرنس چھِ تاجدارن تعریف کٔرمٕتۍ۔ سُہ چھُنہٕ فٲیدٕ نِش خٲلی کینٛہہ۔ اور یہِ چھُ میٲنِس اتھس منٛز احیاء علوم الدین، امام غزالی سٕنٛدِ تمہِ وقتہٕ کٮ۪ن نام نہاد ممبرس کھسن والٮ۪ن تہِ کھوٚت غصہٕ کہِ امام غزالین تھوٚو سورُے دیٖن أکِس کِتابہِ منٛز جمع۔ اور یہِ کِتاب زٲج تمہِ وقتہٕ علماء مبلغینو، نام نہاد دنیا پرستو مولویو زٲج تمہِ ساتہٕ یہِ کِتاب۔ پتہٕ ووت وقت، پتہٕ آیہِ یہِ سۄنہری حرفو سۭتۍ لیکھنہٕ۔ امام غزالی علیہ رحمہ، یتھ منٛز چھُ حدیث، یتھ منٛز چھُ امام احمد بن حنبل حدیث نہٕ، امام احمد بن حنبل علیہ رحمہ فرماوان، مےٚ ہسا وُچھ خوابس منٛز رب العزت۔ اور اتھ پٮ۪ٹھ چھُنہٕ اہل حدیثن ہُنٛد ڈِبیٹ کینٛہہ، اتھ پٮ۪ٹھ چھُنہٕ دیوبندی حضراتن ہُنٛد ڈِبیٹ کینٛہہ، اتھ پٮ۪ٹھ چھُنہٕ بزرگو جماعت اسلامی علماءن ہُنٛد ڈِبیٹ کینٛہہ، اتھ پٮ۪ٹھ چھُنہٕ بریلوی علماءن ہُنٛد ڈِبیٹ کینٛہہ کہِ خوابس منٛز ہیٚکہِ انسان رۄبس وٕچھِتھ، سُہ زانہِ وٕچھن وول تہٕ ہاون وول، کیٛاہ وٕچھُن تہٕ کیٛاہ ہٲونس۔ مگر اتھ پٮ۪ٹھ چھُنہٕ ڈِبیٹ کینٛہہ۔ امام احمد بن حنبل علیہ رحمہ فرماوان، رأیت اللہ عز وجل فی المنام، مےٚ وٕچھ خوابس منٛز اللہ تعالیٰ۔ فقلت یا رب ما افضل ما تقرب به المقربون الیک۔ مےٚ کوٚر رۄبس عرض، باری تعالیٰ، سُہ کُس چیٖز چھُ ییٚمہِ سۭتۍ ژےٚ نزدیٖک گژھِ انسان، اور ییٚمہِ سۭتۍ ژےٚ نزدیٖک گژھن وٲلۍ وٕنیُک تام نزدیٖک گٔے، سُہ کُس چیٖز چھُ خدایا؟ قال بکلامی یا احمد۔ رۄبن فرمونم اور، اے احمد، یعنی احمد بن حنبل، سُہ گوٚو قرآن مجید، میون کلام، میون کلام۔ وٕچھزیو یہِ قرآن مجید کِتھ پٲٹھۍ لگہِ مقابلس قیامتُک دۄہ۔ دیکھنا، گریبانس کِتھ پٲٹھۍ ترٛاوِ تھپھ۔ گریبان مطلب گوٚو نہٕ تمہِ دۄہ آسہِ پلو لٲگِتھ، حدیثس منٛز چھُ تمہِ دۄہ آسان سٲری عریانٕے۔ یہِ چھُ محاورس منٛز یِوان وننہٕ، تمہِ دۄہ آسان سٲری عریانٕے۔ قرآن گژھِ مقابلس کھڑا۔ یِتھ پٲٹھۍ ابو داؤدُک حدیث تاجدارن فرمو، اگر اسلٲمی حکوٗمت آسہِ نا، اسلٲمی حکوٗمتس منٛز آسہِ کانٛہہ کٲفِر، سُہ دَپہِ، بہٕ نہ حض کرٕ لڑٲے تۄہہِ سۭتۍ کینٛہہ، بہٕ نہ حض پھٲلاو کُفُر کینٛہہ، مگر مُسلمان تہِ بنہٕ نہٕ کینٛہہ، بہٕ کرٕ پنٕنۍ پٲٹھۍ پنٕنۍ عبادت۔ تہٕ مےٚ دِیِو حض یتھ مُلکس منٛز بسنہٕ۔ اسلٲمی حکمرانس چھِ ذمہٕ دٲری أمِس حقوٗق دِنۍ۔ یہِ چھُ اسلام۔ اور تِمن پزِ زبان بند کرٕنۍ، یِم ونان چھِ اسلامک ٹیررزم۔ کرمنلٹی چھِ کرمنلٹی، جُرم چھُ جُرم، ظُلم چھُ ظُلم، قتل چھُ قتل، حملہٕ چھُ حملہٕ۔ اتھ کیٛاہ لگاوُن اسلامس سۭتۍ بریکٹ؟ یہِ چھُ سون تاجدارِ کائنات، یہ بھگوت گیتا میں اور کسی دنیا کے مذہب کی کتاب میں نہیں ملے گا۔ مےٚ نِش چھِ بھگوت گیتا موجود، اس میں کتنی اچھی اچھی تعلیمات ہیں، لیکن یہ نہیں ملے گا۔ تاجدارِ کائنات علیہ الصلوۃ والسلام فرمو، ابو داؤد حدیث، فرمووُکھ، اگر أمِس چھِ ونان ذمی کٲفِر، یعنی أمۍ سٕنٛز ذمہٕ دٲری چھِ وۄنۍ مُسلمان حکمرانس ذمہٕ دٲری۔ حدیثُک مفہوم ابو داؤدس منٛز فرمووُکھ، اگر أمِس کٲنٛسہِ مُسلمانن ظُلم کوٚر، رۄپیہِ کھیٚینس، قیامتُک دۄہ گژھٕ بہٕ أمِس کٲفِر سٕنٛدِ بدل کھڑا مُسلمانس خلاف۔ أسۍ چھِ پانہٕ ؤنۍ ونان، جو فلاں کا نہیں وہ میرا نہیں۔ اوترٕ بوٗز مےٚ سرینگرس منٛز اکھ جوان آو، سُہ چھُ مےٚ پرژھان کران، دوٚپُن، فلٲنۍ حض ونان علامہ اقبال اوس نہٕ کِہیٖنۍ رحمتہ اللہ تعالیٰ علیہ۔ کیٛازِ؟ سُہ چھُ کران فلٲنۍ ہندوستان کِس عٲلمس سۭتۍ اختلاف۔ تُہۍ چھِوا ییٚتہِ؟ کٲنٛسہِ سۭتۍ اختلاف کرنہٕ سۭتۍ چھُنہٕ کانٛہہ نہ لۄکُٹ بنان نہ بوٚڑ بنان۔ اَکٕے ذات تھوٚو خۄدایَن سُہ، ییٚمِس سۭتۍ اختلاف کرِ، اختلاف کرِ کیٛاہ؟ تصور یوت کرِ اختلاف تہٕ آوُٹ آف اسلام۔ یہِ تاج دیُتُن أکسٕے ذاتس۔ یہِ چھُ اَکٕے ذات، اور کوئی نہیں ہے۔ لوگو، آپ چھوٹے ہو پڑھنے میں، علم میں، ورنہ ایسی باتیں بتا دیتا، سمجھ آئے گی آپ کو۔ کتاب کی باتیں۔ تاجدارِ کائناتن پتہٕ صحابہ، اولیاء، علماء، کٔمِس سۭتۍ تہِ کرِ اختلاف، ادبہٕ کِس دٲیرس منٛز روٗزِتھ، گستاخ نہیں ہے، بے ادب نہیں ہے۔ خارج اسلام کی بات تو بات ہی، تو گنہگار بھی نہیں ہے۔ اَکٕے ذات چھِ سۄ، اَکٕے ذات۔ لقد من الله على المؤمنين إذ بعث فيهم رسولا من أنفسهم۔ تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا۔ سۄ چھِ اَکٕے ذات۔ إنا أرسلناك شاهدا ومبشرا ونذيرا۔ سُہ گوٚو جناب محمد رسول اللہ، ییٚمِس سۭتۍ اختلافُک تصور تہِ ہیٚکہِ نہٕ کانٛہہ کٔرِتھ۔ اختلاف گژھِ نہٕ دۄن جایَن کِہیٖنۍ، ییٚتٮ۪ن بددیانتی آسہِ، کیٛاہ؟ بے ایمٲنی یا بے عقلی آسہِ۔ ییٚتٮ۪ن 100 نفر عقلہِ وٲلۍ سۄمبن، تۄہہِ چھا توجہ؟ کتھ گٔے، 100ن ہُنٛد سمجھ چھُ 100 قٕسمہِ، اکھ سمجھِ اکہِ آیہِ، بیٛاکھ سمجھِ بیٚیہِ آیہِ، بیٛاکھ سمجھِ بیٚیہِ آیہِ۔ تاجدارِ کائنات سُنٛد چھُ کلام، اہل حدیثن سمجھ اکہِ آیہِ، دیوبندی سمجھ بیٚیہِ آیہِ، جماعت اسلامی سمجھ بیٚیہِ آیہِ، بریلوین سمجھ بیٚیہِ آیہِ۔ ییٚلہِ نہٕ گُستٲخی کانٛہہ کرِ، اتھ چھِ ونان اختلاف، یہِ گٔے عقلہِ ہٕنٛز ترقی۔ ژۄشوَے چھِ دَپان تاجدارن فرموو یِتھ پٲٹھۍ، ژۄشوَے دَپان تاجدار سُنٛد کلام آو مےٚ ییٚمہِ آیہِ سمجھ۔ مگر گُستٲخی گژھِ نہٕ کرُن۔ بے ادب محروم از فضل رب۔ بے ادب چھُ رۄب سٕنٛدِ فضلہٕ نِش محروم آسان۔ فرماوان امام احمد بن حنبل، مےٚ دوٚپمَس، خدایا، کَمہِ سۭتۍ گژھو نزدیٖک؟ رۄبن دوٚپنم، میانہِ کلامہٕ سۭتۍ۔ یِتھ پٲٹھۍ تاجدارِ کائنات مقابل گژھِ کھڑا، یِتھے پٲٹھۍ گژھِ اَسہِ جوانن قرآن کھڑا۔ وٕنکیٚس چھُ یہِ خاموش قرآن اَسہِ لبنہٕ یِوان۔ یہِ قرآن کرِ کلام قیامتُک دۄہ۔ کُس جوان چھُ قرآن مجید ؤری کِس ؤریَس پھِران؟ فرماوان، قال قلت يا رب بفهم أو بغير فهم۔ مےٚ کوٚر خوابس منٛز رۄبس عرض، امام احمد بن حنبل فرماوان، مےٚ دوٚپمس، رۄبا، یہِ قرآن چھُ سبب ژےٚ نزدیٖک گژھنس، یہِ چھا سمجھِتھ نزدیٖک گژھنس سبب کِنہٕ سمجھنَے اگر کانٛہہ پرِ؟ فرماوان رۄبن فرموو، قال بفہم و بغیر فہم۔ رۄبن فرمونم، سمجھِتھ پٔرتن کانٛہہ، سمجھن بغٲر پٔرتن کانٛہہ، یہِ چھُ میون کلام، سُہ گژھِ مےٚ نزدیٖک۔ اتھ پٮ۪ٹھ چھِ کتابیں بھری پڑی ہیں۔ مےٚ ٲسۍ نہٕ زیادٕ حدیث تھٲومٕتۍ از کینٛہہ، مےٚ ٲسۍ 10 حدیث مرفوع تھٲومٕتۍ، 11 آثار تھٲومٕتۍ۔ تہٕ بیٚیہِ یِم زٕ چیٖز وۄنۍ سُہ یی نہٕ وٕنکیٚس بیان کرنہٕ کینٛہہ، تہٕ بہٕ کرٕ ییٚتھۍ پٮ۪ٹھ اختتام کہِ وَأَقْوَى أَسْبَابِ الْحِفْظِ، یادداشت کمہِ سۭتۍ روزِ زیادٕ؟ زیادٕ کمہِ سۭتۍ روزِ یادداشت؟ الجد، محنت۔ محنتس چھِ یادداشت زیادٕ۔ یِم لیکھن۔ والمواظبۃ، یہِ نہٕ کینٛہہ 10 دۄہن محنت کرٕنۍ، رٮ۪تس ؤریس، پتہٕ چھس کنٹِنیو کرٕنۍ۔ یِتھ پٲٹھۍ شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر القادری، یِمن نِش مےٚ واریاہ چھُ ہیوٚچھمُت، واریاہ زیادٕ۔ یِتھ پٲٹھۍ تِمن سرجری کٔرٕکھ، سرجری منٛز درٛاے، کمرس چھُ ڈکھ تہٕ کِتاب رٔٹٕکھ اتھس کٮ۪تھ۔ از چھِ فخر کران أسۍ مولوی صٲب ممبرس پٮ۪ٹھ، مےٚ چھُنہٕ پرنس یِوان موقعے، مےٚ چھُنہٕ پرنس یِوان موقعے۔ یہِ چھِ أسۍ فخر زانان، مےٚ چھُنہٕ موقعے یِوان، بہٕ چھُس آوُر۔ ارے، انٹرنیشنل پرسنالٹی ہے، the biographical of man is the century ہے، شیخ الاسلام ڈاکٹر طاہر القادری۔ پیس، ہارمنی، امن، پیار، محبت کا علمبردار ہے۔ سُہ چھُ سرجری پتہٕ سۭتی پران، سرجری پر سۭتی پران۔ تۄہہِ چھا توجہ؟ امام احمد رضا، سنو، جتنا ہم جانتے ہیں رضا کو، رضا رضا کرنے والے نہیں جانتے ہیں جتنا میں جانتا ہوں رضا کو۔ تم لوگوں نے رضا کو بطور شاعر پیش کیا، ہم رضا کو بطور فقیہ جانتے ہیں، مجتہد جانتے ہیں۔ تم کیا جانتے ہو رضا کس کو کہتے ہیں؟ اور اگر بات بتا دوں گا آپ کو، رونگٹے کھڑے ہوں گے آپ کے کہ امام احمد رضاہن کِتھ پٲٹھۍ چھِ شیعہ بچٲومٕتۍ، شیعہ کِتھ پٲٹھۍ چھِ تٔمۍ بچٲومٕتۍ پننٮ۪ن فتواہن منٛز۔ کٔمۍ؟ سُہ کِتھ پٲٹھۍ چھُ تاویل کران، توجیہ کران۔ آؤ ہمارے پاس بیٹھو، سنو ہم کیا کہتے ہیں۔ کانٛہہ کرِ دُکاندٲری خٲطرٕ استعمال، ایسا نہیں ہے۔ یِتھ پٲٹھۍ امام احمد رضا ٲسۍ محنت کران۔ پوسٹ کھالنہٕ سۭتۍ، فیس بُکس کھسنہٕ سۭتۍ، مایکہِ پٮ۪ٹھ کھسنہٕ سۭتۍ چھُنہٕ کانٛہہ امام احمد رضا سُنٛد وٲرِث بنان۔ امام احمد رضا سُنٛد وٲرِث بنہِ سُہ، یُس قرآنس پٮ۪ٹھ زندگی گالہِ، سُنتس پٮ۪ٹھ زندگی گالہِ۔ ان کا اپنا مقام ہے۔ یِتھ پٲٹھۍ تِم ٲسۍ محنت کران، تِم ٲسۍ ؤریَس منٛز دۄیہِ لٹہِ خطاب کران، باقٕے صرف پرنس سۭتۍ، پرناونس سۭتۍ۔ محنت تہٕ پتہٕ محنت کنٹینیو، محنت پتہٕ کنٹینیو۔ ترٛیٚیِم، امہِ سۭتۍ چھُ یادداشت بڑان۔ وتقلیل الغذا، کھیوٚن چیوٚن کم، کھیوٚن چیوٚن کم، امہِ سۭتۍ چھُ یادداشت بڑان۔ امام غزالی فرماوان احیاء العلومس منٛز، زیادٕ کھٮ۪نس زیادٕ تریش، زیادٕ تریشہِ زیادٕ نِندٕر، زیادٕ نِندرِ زیادٕ غفلت، زیادٕ غفلتس زیادٕ خداے تہٕ خداے سُنٛد رسول دوٗر۔ That is all. حجاج بن یوسفن کوٚر مشورٕ، دوٚپُن، بہٕ کِتھ پٲٹھۍ گژھٕ کامیاب؟ دوٚپُس، عٲلِم کرُکھ کمزور، عٲلِم، عٲلِم۔ دوٚپنکھ، کتھ تہِ چھِ یِہوٚے، عٲلمن یوت ہٮ۪کہٕ نہٕ پوٗشِتھ، کیازِ تِم ٲسۍ نہٕ دُنیا پرست عٲلِم کینٛہہ۔ 1,50,000 عٲلمن کوٚر تٔمۍ کھش۔ 1,50,000 علماہن کوٚر تٔمۍ ذبح۔ لاسٹس کوٚرُن ذبح سعید بن جبیرس علیہ الرحمہ۔ اور سعید بن جبیر یِمو سپاہیو گرفتار کٔرِتھ اوٚن، تِمو ییٚلہِ سعید بن جبیر وٕچھ رات کیُتھ نماز پران، سُہ چھُکھ أنٛدۍ أنٛدۍ۔ پتہٕ منٛجیکھ معٲفی، دوٚپُکھ، "أسۍ کتھ تاونس لٔگۍ، ژےٚ کیازِ دیُتُتھ پان اَسہِ؟" مگر سعید بن جبیرن کوٚر دعا، دوٚپُن، "اللهم لا تسلطه على أحد من بعدي۔" اے خدایا، مےٚ پتہٕ مہٕ کرُن مسلط یہِ حجاج بن یوسف کٲنٛسہِ پٮ۪ٹھ۔ پتہٕ کوٚر نہٕ خداین مسلط تٔمِس پٮ۪ٹھ کٲنٛسہِ پٮ۪ٹھ، تٔمِس کوٚرُن ذبح تہٕ بس۔ مشورٕ کیٛاہ دیُتُس؟ دوٚپُس، عٲلمن دِ دعوت، مگر کھیٛانٲوزٮ۪کھ حرام۔ یِم ڈلن پانے۔ بدترین عالم چھُ سُہ۔ بہٕ کرٕ اختتام، تُہۍ مہٕ گابرِو تُہۍ کینٛہہ۔ بدترین عالم چھُ سُہ یُس تُہۍ امیر سٕنٛدِس، رۄپیہِ وٲلۍ سٕنٛدِس دروازس پٮ۪ٹھ وٕچھوُن۔ اکھ گوٚو دعوت کرِ کانٛہہ، زارٕ پار کرٮ۪س کانٛہہ، قدر کرٮ۪س، پتہٕ دپٮ۪س سُہ یِمو کیٛاہ چھُ۔ بیٛاکھ گوٚو یورے گژھُن۔ یہِ تھایہِ نا مےٚ یہِ امیر یاد۔ ہاے ہاے ہاے۔ قرآن کہِ حٲفظہ، یا کٔرۍ زِ ییٚتھی اعلان ہو، بہٕ چھُس نہٕ حٲفظ کینٛہہ، نتہٕ وُترِ زِ اتھ پٮ۪ٹھ، نتہٕ وُترِ زِ اتھ پٮ۪ٹھ۔ یہِ چھُ حدیث، تاجدار کائنات علیہ الصلوۃ والسلام فرمان۔ حدیث پر بہٕ مرفوع حدیث تۄہہِ برونٛٹھ کنہِ۔ فرماوان، "من قرأ القرآن ثم رأى أن أحدا أوتي أفضل مما أوتي۔" یُس قرآنُک حامل آسہِ، قرآن آسہِ پران، حافظ آسہِ، عالم قرآن آسہِ، قاری قرآن آسہِ، پتہٕ وٕچھِ سُہ کٲنٛسہِ گاڑِ وٲلِس، رۄپیہِ وٲلِس، دولت وٲلِس، دپہِ، "أمِس چھُ میانہِ کھۄتہٕ زیادٕ، أمِس چھُ۔" وٕچھِو تاجدار کائنات کیٛاہ فرماوان۔ فرماوان، "فقد استصغر ما عظمه الله تعالى۔" دپان، أمۍ دِژ پستی، أمۍ دیُت لۄکچار تتھ چیٖزس یتھ خداین عزت دیُت۔ یعنی أمۍ زون قرآن رۄپیو کھۄتہٕ بۄن، گاڑیو تہٕ دولت تہٕ مکان کھۄتہٕ بۄن۔ بدترین عالم چھُ سُہ یُس تُہۍ رۄپیہِ وٲلۍ سٕنٛدِس دروازس پٮ۪ٹھ وٕچھوُن، اور بہترین عالم چھُ سُہ ییٚمہِ سٕنٛدِس دروازس پٮ۪ٹھ تُہۍ رۄپیہِ وول وٕچھوُن۔ اس لیے وصلاة اللیل، ہاے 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 ہاے۔ دپان یادداشت چھُ بڑان رات کیُتھ نماز پرنہٕ سۭتۍ۔ توفیق تھٲیِن جٲری، توفیق تھٲیِن جٲری، توفیق تھٲیِن جٲری۔ بپاسِ اولیاء کشمیر۔ راتٕچ نماز، تہجد۔ اتھ منٛز ہایا یہِ کٲنٛسہِ، بہٕ چھُسے نماز پران، ہایہِ کس؟ اتھ منٛز چھُنہٕ ریا تہِ کِہیٖنۍ۔ اتھ منٛز چھِ خاموشی، امہِ ساتہٕ چھُ دِلہٕ منٛزٕ زبٲنۍ پٮ۪ٹھ سُے دعا کھسان یُس نہٕ وُنیُک تام کھوٚتمُتُے چھُ آسان۔ امہِ ساتہٕ چھُ زن سیوٚد یہِ خدایس سۭتۍ کتھٕ کران آسان۔ تہجد۔ امام احمد بن حنبل اوس نہٕ تٔمِس طالب علمس سبق پرناوٲنی، ییٚمِس نہٕ گۄڈٕ ترٛٮ۪ن دۄہن اوس گرِ رٹان۔ پتہٕ اوسُس آب تھاوان کمرس منٛز۔ گۄڈٕنِکۍ دۄہ اگر تٔمۍ تہجد آسہِ ہا پوٚرمُت، رات کیُتھ وضوٗ آسہِ ہن کوٚرمُت، تہٕ اوسُس صُبحٲے دپان، "بہٕ رٹتھ۔" اگر گۄڈٕنِکۍ دۄہ پوٚرمُت آسہِ ہن نہٕ، تہٕ تہجد آسہِ ہن کینٛہہ، وضوٗ آسہِ ہن نہٕ کوٚرمُت آسان کینٛہہ، امام احمد بن حنبل اوس سونٛچان، تھوٚکمُت آسہِ، مہمان چھُ دوٗرِ پٮ۪ٹھ آو، دوٚیمہِ دۄہ وٕچھو، دوٚیمہِ دۄہ ما پرِ۔ ترٛٮ۪ن دۄہن اوسُس پراران۔ گۄڈٕنیتھ اوسُس نہٕ ونان کینٛہہ، بہٕ پرناوتھ۔ اگر نہٕ أمۍ ترٛٮ۪نوٕنی دۄہن تہجد پریو، امام احمد بن حنبل اوس فرمان علیہ رحمہ، بہٕ ہٮ۪کتھ نہٕ پرنٲیِتھ۔ بہٕ ہٮ۪کتھ نہٕ پرنٲیِتھ۔ بہٕ چھُس اکہِ مدرسُک مہتمم۔ مےٚ منٛز گژھِ تہجد آسُن، مےٚ منٛز گژھِ چاشت آسُن، اشراق آسُن، اوابین آسُن۔ مگر افسوس، مےٚ چھُ نظرِ گژھان، ائمہ، خطبا، مبلغین، أسۍ چھِ نمازٕے پران۔ أسۍ چھِ نمازٕے پران۔ یادداشت چھُ طالب علمس بڑان۔ کمہِ سۭتۍ؟ رات کہِ نمازِ سۭتۍ زیادٕ۔ تہجد۔ ومن الليل فتهجد به نافلة لك عسى أن يبعثك ربك مقاما محمودا۔ کۭژاہ عملہٕ کرِ تاجدارن؟ أکسٕے عملہِ فرمونس مقابلس منٛز۔ ٹاٹھہِ نبی، تہجد پر، مقام محمود دِمے۔ عبادتُک کمال نماز۔ ییٚمِس نمازِ پانٛژھ وقت سیٚزرے نا، أمِس سیٚزرے زندگی۔ تۄہہِ ما گژھِ اشکال، کانٛہہ شخص چھُ نماز پران، پتہٕ چھُ ژوٗرٕ کران، نماز پران، رشوت رٹان، نماز پران، چرس چٮ۪وان، نماز پران، اپُز ونان، نماز پران، شراب چٮ۪وان۔ حدیث چھُ مےٚ پوٚرمُت، صحابو کوٚر عرض، ٹاٹھۍ نبی، فلٲنۍ شخص حض نماز تہِ پران، ژوٗرٕ تہِ کران۔ فرمونکھ، کتہِ چھُ پران؟ کتہِ چھُ پران؟ منٛزٕ گوٚو ٹایم، عرض کوٚرُکھ، سُہ حض نماز تہِ پران، ژوٗرٕ تہِ کران۔ فرمونکھ، کتہِ چھُ پران؟ واریاہ لٹہِ۔ اکہِ دۄہ آے، عرض کوٚرُکھ، تٔمۍ حض ترٛٲو ژوٗر وغیرہ، نماز چھُ پران۔ فرمونکھ، وۄنۍ چھُ پران۔ یُس تۄہہِ نماز پٔرِتھ وٕچھوُن ژوٗر کران، اپُز ونان، تٔمۍ چھَنہٕ آسان پٔرمٕژ۔ کیازِ قرآن چھُ، "إن الصلاة تنهى عن الفحشاء والمنكر"۔ بہٕ کرٕ اختتام، بہٕ کرٕ اختتام۔ تُہۍ چھِو ییٚمہِ علاقٕکۍ بُزرگ دوس یتھ منٛز۔ تۄہہِ آسِوٕ بوٗزمٕژ میٲنۍ فکر کیٛاہ چھِ، یہِ چھُ کتھِ تلٕے ننان، کٔمِس مولوی صٲبٕنۍ کیٛاہ فکر چھِ آسان۔ تۄہہِ چھا توجہ؟ میٲنۍ اصل کٲم چھِ اُمت مسلمٕکۍ افراد مۄٹھ بناوٕنۍ، بس۔ مےٚ چھِ یِژھٕے کٲم۔ اتھ پٮ۪ٹھ پٮ۪ن لیٚکھٕ تہِ پیٚیہِ تہِ۔ فتوا دِتِکھ تہِ۔ تکالیف تہِ واتن۔ ییٚمِس اتھ فکرِ سۭتۍ آسہِ پکُن، سُہ پکہِ برونٛٹھ۔ چھُس بہٕ شیئا للہ پرن وول؟ چھُس بہٕ زین الدین، زین الدین کرن وول؟ وہ تو میرا اپنا کام ہے۔ کانٛہہ مانہِ نہٕ سخی زین الدین ولیس، تٔمۍ کوٚر نہٕ پیغمبرس انکار کینٛہہ۔ تۄہہِ چھا توجہ؟ گُستٲخی گژھِ نہٕ کرُن۔ پرٛٮ۪تھ کانٛہہ کتہِ بناوہون پیغمبر؟ ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين وكان الله بكل شيء عليما۔ نبوتُک دروازٕ چھُ بند۔ غذا کم، محنت، محنتس پٮ۪ٹھ مواظبت۔ وصلاة اللیل، روتنہِ ہٕنٛز نماز۔ مےٚ کریو عرض، عبادتُک کمال نماز، نمازُک کمال شب، شبُک کمال تہجد۔ تہجد۔ وقراءة القرآن من أسباب الحفظ۔ یوٗت یوٗت زیادٕ قرآن پرِ، تیوٗت تیوٗت بڑٮ۪س یاداشت، تیوٗت بڑٮ۪س یاداشت۔ قرآن پٔرِو۔ اور سۭتی لیکھان، دپان، قيل ليس شيء أزيد للحفظ من قراءة القرآن نظرا۔ تیوٗت چھُنہٕ یاداشت کٕہٕنۍ چیٖز بڑاوان، یوٗتاہ قرآن مجید پرُن چھُ بڑاوان۔ کینٛہہ چیٖز چھِ تِم، یِمو چیٖزو سۭتۍ علم چھُ ذہول گژھان۔ أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام، چونکہ 5 بجے دستار بندی تہِ چھُ، عصر تہِ چھُ۔ وکل، نہ، یِم چھِ حفظٕکی چیٖز۔ کوتاہ کرو حفظس پٮ۪ٹھ بیان؟ وأما ما يورث النسيان، کمہِ سۭتۍ گژھِ مٔشِتھ؟ قرآن، حدیث، فقہ چہِ عبارات، علم الکتاب، فالمعاصي، گۄڈٕنیتھٕے گۄناہ سۭتۍ۔ یُس تہِ گۄناہ کرِ، یوٗتاہ میانیو بایو فیس بُک نِش تہٕ یِم نٔے نٔے چیٖز چھِ موبایلَس منٛز، مےٚ چھُنہٕ زیادٕ پتہ کینٛہہ، أمِس چھُ حُذیفہٕ صٲبَس پتہ۔ یِم چیٖز اَتھ فونَس منٛز زیادٕ زیادٕ چھُ، یوٗتاہ اَتھ کُن زیادٕ گژھِو، تیوٗت گژھِو گۄناہَن کُن۔ یوٗتاہ اَتھ نِش پَتھ روٗزِو، تیوٗت بٔچِو۔ بس۔ فالمعاصی، کانٛہہ تہِ گۄناہ۔ وکثرۃ الذنوب، زیادٕ زیادٕ گۄناہ کرنہٕ سۭتۍ تہِ چھُ، تۄہہِ چھا توجہ؟ یادداشت گژھان ختم۔ والہموم والاحزان فی امور الدنیا۔ واے، مےٚ کیازِ چھَنہٕ گٲڑۍ؟ واے، مےٚ کیازِ نہٕ ترٛپوٗر مکان؟ واے، مےٚ کیازِ نہٕ قمیٖض یَزار 10 20؟ واے، مےٚ کیازِ نہٕ بوٗٹھ پانٛژھ شےٚ؟ واے، مےٚ کیازِ نہٕ پرٛٮ۪تھ دۄہ آسان نٔے پَلو؟ واے، مےٚ کیازِ نہٕ پرٛٮ۪تھ دۄہ نٔو گٔر؟ واے، مےٚ کیازِ نہٕ ہۄ گٲڑۍ؟ مےٚ کیازِ نہٕ یہِ گٲڑۍ؟ مےٚ کیازِ نہٕ ہُہ فون؟ دُنیہکٮ۪ن اموٗرن ہُنٛد غم تہٕ ہم، اَمہِ سۭتۍ گژھان یادداشت ختم۔ وکثرۃ الاشغال والعلائق، یوٗتاہ دُنیاہَس منٛز آوُر روزِ تہٕ یوٗتاہ دُنیہُک تعلقات بڑاوِ، تیوٗت گژھٮ۪س یادداشت کم۔ یِم چھِ کینٛہہ چیٖز یِمو سۭتۍ یادداشت چھُ کم گژھان۔ امہِ برونٛٹھ ٲسۍ کینٛہہ چیٖز یِمو سۭتۍ یادداشت چھُ بڑان۔ تمہِ برونٛٹھ ٲسۍ نیتٕکۍ کینٛہہ مسٲیِل یِم مےٚ تۄہہِ برونٛٹھ کنہِ عرض کٔرۍ، کینٛہہ گُزٲرِشات۔ اتھ سۭتۍ آیہِ کینٛہہ احادیث پاک تہِ۔ اللہ تعالیٰ دِیِن اسہِ سارنٕے غلطین معٲفی، عٲبن کٔرِن پردٕ، عٲبن کٔرِن ستر، گۄناہن کٔرِن مغفرت۔ امت مسلمہ سان اسہِ دِیِن دین متین سمجھنُک توفیق۔ رب تھٲیِن اسہِ سارنٕے سلامت۔ آسہِ قسمتس کرو ملاقات۔ وما علینا الا البلاغ المبین۔ نیٖرزیو نہٕ۔ دِگرس متعلق چھُ مےٚ حدیث پوٚرمُت، ییٚمۍ دِگر ترٛوو، زن وُڑیووُس اہل و عیال مال ہٮ۪تھ۔ ییٚمۍ دِگر ترٛوو، زن وُڑیووُس اہل و عیال مال ہٮ۪تھ۔ حضرت پیرن فرموو رحمت اللہ علیہ، کیٛاہ کرِ تٔمۍ سُنٛد کہن کرٛہن جمعہ نمازِ لارُن، ییٚمِس اکھ نمازِ دِگر پیٚیہِ؟ اس لیے ڈاکٹر صٲب چھِ تشریف تھٲیِتھ، یِمن کرن پننٮ۪ن دستِ مبارکو سۭتۍ برکتن، تیمنن، تشرفن دستار بندی، یِمن گژھِ اتھ منٛز برکت انشاءاللہ۔ تہٕ سۭتی کرن اسہِ یِم امامت دِگر نمازِ، أسۍ کرو یِہنٛدِس اقتداہس منٛز دِگر نماز ادا۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. عملت سوءا وظلمت نفسي فاغفر لي فإنه لا يغفر الذنوب إلا أنت. ؤلِو کٔرِو یہِ۔ ڈاکٹر صٲبس کٔرِو۔